السلام علیکم ٹاٹھیو بچو۔ ٹاٹھیو بچو، آز پرو أسۍ کٲشُر گرٛیمر۔ کٲشُر گرٛیمرَس منٛز چھِ أسۍ گۄڈٕ پرُن گۄڈٕنیُک، یُس یَتھ منٛز اَسہِ گۄڈٕنیُک حصہٕ، سُہ گوٚو اَچھر۔ اَمہِ پَتہٕ چھِ اَسہِ پَرُن یَتھ منٛز، کیٛاہ چھِ وَنان، لفظ، تہٕ اَمہِ پَتہٕ چھِ أسۍ پَرُن جملہٕ۔ فی الحال پَرو أسۍ آز بچو اَچھر تہٕ بیٚیہِ پَرو أسۍ لفظ۔ تہٕ ٹاٹھیو بچو، گۄڈٕنیُک چھُ یَتھ منٛز، گۄڈٕنیُک حصہٕ چھُ، یہِ چھُ گرٛیمر گۄڈٕنیُک حصہٕ، یہِ چھُ اَچھر۔ گرٛیمر حساب وَنو اَچھر تَتھ کَتھِ، ییٚمیُک معنی بیٚیِس لفظس سۭتۍ رَلنہٕ ورٲے فِکرِ تٔرِتھ ہیٚکہِ نہٕ۔ یعنی اگر نہٕ یہِ اَچھر رَلاوو بیٚکِس اَچھرَس سۭتۍ، تیٖتِس کالَس تَرِ نہٕ اَسہِ یہِ فِکرِ کِہیٖنۍ۔ ٹھیٖک چھا؟ یا وَنو یِتھ پٲٹھۍ زِ اَچھر گوٚو سُہ نِشانہٕ یُس کانٛہہ آواز ظٲہِر کَرِ، مگر آوازِ ہُنٛد معنی چھُنہٕ توٚت تام فِکرِ تَران، یوٚت تام نہٕ یہِ بیٚیِس آوازِ سۭتۍ رَلہِ۔ یعنی آواز چھِ دِوان اَچھر، مگر توٚت تام چھُنہٕ فِکرِ تَران کہِ ییٖتِس کالَس نہٕ یہِ بیٚکِس سۭتۍ رَلاوُن۔ ٹاٹھیو بچو، کٲشِر زبانہِ منٛز چھِ یِم کُل 142 اَچھر۔ کیٛاہ چھِ؟ 142 اَچھر۔ مثلاً، الف، بے، پے، پھے، تے، تھے، بیترِ وغیرہ وغیرہ۔ یعنی یِم چھِ یِوان اَچھر۔ اَمہِ پَتہٕ وٕچھو أسۍ ٹاٹھیو بچو لفظ، لفظ کیٛاہ گوٚو؟ کٲنٛسہِ ہٕنٛدِ دَہَن منٛز نیرَن واجیٚنۍ بامعنی کَتھ چھِ لفظ وَنان۔ یعنی کٲنٛسہِ ہٕنٛدِ دَہَن مُبارکہٕ منٛز نیرَن واجیٚنۍ کانٛہہ بامعنی کَتھ، یُس کانٛہہ معنی دار کَتھ آسہِ، تَتھ وَنو أسۍ لفظ۔ کیٛاہ وَنوس؟ لفظ۔ لفظ چھُ زبانہِ ہُنٛد یوٗنِٹ۔ یُس یہِ لفظ چھُ، یہِ چھُ زبانہِ ہُنٛد یوٗنِٹ۔ یعنی کانٛہہ تہِ لفظ، اِنٛگلِش زبانہِ ہُنٛد لفظ، عربی زبانہِ ہُنٛد لفظ، کٲشرِ زبانہِ ہُنٛد لفظ، یُس تہِ لفظ، کُنہِ تہِ زبانہِ ہُنٛد لفظ چھُ، یہِ چھُ آسان زبانہِ ہُنٛد یوٗنِٹ۔ یُس وَننہٕ تہٕ لیکھنہٕ چھُ یِوان، یُس یہِ یوٗنِٹ چھُ، یُس یہِ لفظ چھُ، یہِ چھُ یِوان لیکھنہٕ تہٕ بیٚیہِ چھُ یِوان وَننہٕ تہِ۔ وَننہٕ تہِ چھُ یِوان تہٕ لیکھنہٕ تہِ چھُ یِوان۔ تہٕ یَتھ معنی تہٕ مطلب چھُ آسان، مگر یُس یہِ لفظ چھُ، اَتھ چھُ معنی تہٕ مطلب آسان۔ اَچھرَس چھُنہٕ آسان، اگر نہٕ اَچھر بیٚکِس اَچھرَس سۭتۍ رَلاوُن کینٛہہ، تَتھ چھُنہٕ تیٖتِس کالَس معنی مطلب آسان کِہیٖنۍ۔ مگر یُس یہِ لفظ چھُ، اَتھ چھُ آسان معنی تہٕ مطلب۔ ٹھیٖک چھا؟ لفظ چھِ اَچھرَن ہٕنٛدِ رَلنہٕ سۭتۍ بارسَس یِوان۔ دَپان یُس یہِ لفظ چھُ، لفظ چھُ یِوان بارسَس، ییٚلہِ أسۍ یِم اَچھر رَلاووکھ۔ یعنی مثلاً، تۄہہِ برٛونٛہہ کَنہِ دِمہٕ بہٕ مِثال اَکھ، الف پٕلس لام گوٚو اَل، اَتھ بَنیو یہِ بامعنی لفظ، گٔے اَل۔ اَمہِ پَتہٕ گوٚو بیٚیہِ رَلاووکھ بیٚیہِ اَچھر، کیف پٕلس تے پٕلس الف پٕلس بے، أتی بَنیو یہِ کِتاب، یعنی أتی بَنیو یہِ بامعنی لفظ وغیرہ وغیرہ۔ اَمہِ پَتہٕ چھِ أسۍ پَرُن، ٹاٹھیو بچو، جملہٕ، سُہ پَرو أسۍ وارٕ کارٕ صُبحٲے۔ توٚتام دِیِو خۄدایَس، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔